بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اَسہِ پَرے راز شاہ ہمدان رحمۃ اللہ علیہ۔ آز چھُ اَسہِ اَمیُک ترٛیٚیِم پیرا پَرُن۔ حضرت شاہ ہمدان صٲب ٲسۍ اکھ نیک اِنسان تہٕ پایہِ بٔڑۍ عٲلِم۔ تِمو کٔر اِسلامٕکۍ اصوٗل تِتھ پٲٹھۍ عام زِ لوٗکو کوٚر کُنہِ زورٕ جبرٕ ورٲے پننہِ مرضی مُطابق اِسلام قبوٗل۔ دَپان شاہ ہمدان صٲب ٲسۍ اکھ نیک اِنسان، یِم ٲسۍ پایہِ بٔڑۍ۔ تِمو کٔرۍ اِسلامٕکۍ اصوٗل تِتھ پٲٹھۍ، دَپان اِسلامُک اصوٗل کٔرۍ یِمو تِتھ پٲٹھۍ عام لوٗکَن نِش، ییٚلہِ یِمو تِتھ کٔنۍ لوٗکَن ہدایت کوٚرُکھ، لوٗکو اوٚن زورٕ تہٕ جبرٕ پانَے اوٚنُکھ لوٗکو ایٖمان، پننہِ مرضی پٮ۪ٹھ آیہِ لوٗکھ اِسلام قبوٗل کرنہٕ خٲطرٕ۔ دیٖن اِسلامُک پٲغام ہٮ۪تھ نیوٗ تِمو پانہٕ واریاہَن جایَن تشریٖف۔ دَپان یِمو ہسا کوٚرُکھ دیٖن اِسلامُک پٲغام ہٮ۪تھ گٔے یِم واریاہَن جایَن، نیوٗکھ یِمو تشریٖف۔ کٔشیٖرِ ہِنٛدٮ۪ن پادشاہَن کوٚرُکھ ہدایت زِ لوٗکَن ہٕنٛز بجٲیی تہٕ پاپرجٲیی ہُنٛد گژھِ خیال تھاوُن۔ پادشٲہی پرناونہٕ خٲطرٕ پانہٕ ؤنۍ ٹھٲسلہٕ تہٕ ٹھۄلہٕ ٹھل کرنَس کوٚرنکھ ٹھاکھ، یِہِنٛدِ سۭتۍ لوٗکَن کٔشیٖرِ منٛز تیزی سان اِسلام عام سپدے۔ دَپان أمۍ دیُت، ووٚن پادشاہَن واریاہ ہدایت کہِ لوٗکَن ہٕنٛز کٔرۍزیو بجٲیی، پاپرجٲیی کٔرۍزیو، لوٗکَن ہُنٛد گژھِ خیال تھاوُن، یِمَن گژھِ نہٕ ظُلُم ورتاوُن کِہیٖنۍ، پانہٕ ؤنۍ گژھِ نہٕ ٹھۄلہٕ ٹھۄلہٕ ٹھاسلہٕ کَرٕنۍ کِہیٖنۍ۔ تَتھ لوگنکھ ٹھاکھ۔ کٔشیٖرِ منٛز گژھن، ییٚلہِ لوٗکَن سۭتۍ تُہۍ اَصٕل ورتٲیِو، لوٗکھ یِن پانَے تیزی سان اَنَن اِسلام قبوٗل۔ دَپان تِمو چھِ اَلہٕ پَلہٕ لیٚچھمٕژ 170 کِتاب لۄکچو بَجو، ذخیرۃ الملوک۔ دَپان یِم چھِ ٹالہٕ چھِ یِتھ کٔنۍ کِتابَن تَتہِ دِتھ۔ کِتابہِ منٛز چھِ تِمو رٕتۍ پٲٹھۍ، دَپان یِم چھِ کِتابہِ منٛز رٕتۍ پٲٹھۍ لیوٚکھمُت کہِ پاپرجٲیی خٲطرٕ حکوٗمت کرنٕکۍ طور طریٖقہٕ لیکھمٕتۍ۔ أمۍ چھِ یِمَن کِتابَن منٛز لیوٚکھمُت۔ یہِ پادشاہَن ہٕنٛز رہنُمٲیی خٲطرٕ سٮ۪ٹھاہ اَہَم کِتاب۔ یہِ چھِ پادشاہَس رہنُمٲیی خٲطرٕ سٮ۪ٹھاہ اَہَم یہِ کِتاب۔ أمۍ چھِ اَتھ منٛز اورادِ فاتحہ چھِ وظیٖفَن ہٕنٛز سُمبرانہٕ۔ مُسلمان چھِ اورادِ فاتحہ منٛز مسجدن منٛز تہِ گرن منٛز تہِ سٮ۪ٹھاہ یَژھِ تہٕ پَژھِ سان پَران۔ دَپان أمۍ چھِ اورادِ فاتحہ لیٚچھمٕژ پانہٕ۔ تَتھ منٛز چھِ مُسلمانَن خٲطرٕ، یِم مُسلمان پَران چھِ، مسجدن منٛز تہِ چھِ پَران، گرن منٛز تہِ چھِ پَران، یَژھِ تہٕ پَژھِ سان۔ تِم چھِ یِم کِتاب عربی تہٕ فارسی زبٲنہِ منٛز لیٚچھمٕژ۔ تِم چھِ یِم لیٚچھمٕژ عربی تہٕ فارسی زبٲنٮ۪ن منٛز۔ حضرت شاہ ہمدان صٲب اوس دَپان، أمِس ہسا ٲسۍ 700 بُزرگ عٲلِم تہٕ عٲرِف تشریٖف، یِمو روٗدۍ کٔشیٖرِ ہِنٛدٮ۪ن طرفاتَن منٛز اِسلامٕچ تعلیٖم عام کران۔ دَپان، أمِس آسہٕ 700 بُزرگ پانَس سۭتۍ، یِم عٲلِم ٲسۍ، یِم بُزرگ ٲسۍ، یِم نیک ٲسۍ۔ یِم ہسا روٗدۍ، أمِس سۭتۍ ٲسۍ تِمو تشریٖف اوٚنمُت کٔشیٖرِ منٛز۔ طرفاتَن پھیٖرۍ یِم علاقَن کٔشیٖرِ منٛز، ییٚتہِ یِم دیٖن، ییٚتہِ یِم اِسلامٕچ تعلیٖم عام ٲسۍ کران، یِم ٲسۍ دِوان لوٗکَن اِسلامٕچ تعلیٖم۔ تہٕ یِم ہسا ٲسۍ سادگی سان زِندگی پَنٕنۍ گُزاران۔ تہٕ لوٗکھ ٲسِکھ پَسنٛد تہِ کران، لوٗکھ ٲسِکھ، پَتہٕ ٲسۍ یِم واریاہَن جایَن پھیران، یِمو بَنٲیِکھ واریاہَن جایَن خانقاہ۔ تعمیٖر ہسا کوٚر یِمو، ییٚتہِ مذہبٕچ تعلیٖم ٲسۍ پَرناوان۔ ساداتو، دَپان یِمو ساداتو، یِمو ساداتو نٔے کٲشِر، نٔے نٔے کار تہٕ ساداتو ناو کٔشیٖرِ کار تہٕ کسب، ییٚمہِ سۭتۍ تِمو ترقی پرناونَس منٛز مدد میوٗل۔ دَپان ساداتو ہیٚچھنٲے یِم کٲشِر نٔے نٔے کار تہٕ کسب، یِمو یِم پرناونَس منٛز پَتہٕ مدد میوٗل۔ سرینگرَس منٛز چھِ خانقاہ معلیٰ، دَپان سرینگرَس منٛز چھِ خانقاہ معلیٰ حضرت شیخ شاہ ہمدان صٲب، یِم یادگار چھِ فتح کٔدل تہٕ زٲنہٕ کٔدلَس درمیان ویٚتھِ بٔٹھِس پٮ۪ٹھ۔ دَپان یہِ چھِ کٲشِر پٲٹھۍ بوٗزِو تُہۍ یِتھ کٔنۍ، ویٚتھ گٔے دٔریاو، ویٚتھِ بٔٹھِس پٮ۪ٹھ، مطلب اَکھ آسہِ دٔچھُن سایڈ، بیٛاکھ آسہِ کھوورِ سایڈٕ۔ مےٚ چھُ تۄہہِ یہِ ووٚنمُت۔ تہٕ یِم چھِ بٔٹھِس اَکہِ طرفہٕ یہِ، یَتھ وَنان چھِ امیٖر کبیٖر۔ کیٛاہ چھِس وَنان؟ امیٖر کبیٖر چھِ أمِس وَنان تَتھ جایہِ، سید علی ہمدانی تہٕ تِہِنٛدِس فرزندَس، یُس تِہُنٛد فرزند گوٚو لٔڑکہٕ، تٔمۍ سُنٛد نیٚچوٗ اوس، تٔمِس چھُ اوسمُت ناو میٖر محمد ہمدانی۔ کیٛاہ اوس أمِس ناو؟ میٖر محمد ہمدانی۔ حضرت میٖر محمد ہمدانی سٕنٛدۍ دَستہِ تھٲو آمٕتۍ تبرُکات۔ دَپان اَتہِ چھِ ٲسمٕتۍ أمۍ سٕنٛدۍ تبرُکات تہِ موٗجوٗد، یِمَن منٛز، دَپان وٕنکیٚنَس تہِ چھِ تَتھ منٛز موٗجوٗد، یِمَن منٛز سٲنِس ٹٲٹھِس نبی کریٖم صلی اللہ علیہ وسلم صٲبَن اَکھ علمِ شریٖف تہِ چھُ۔ دَپان تَتھ منٛز چھِ سٲنِس رسوٗلِ پاک صلی اللہ علیہ وسلم اَکھ علم شریٖف تہِ، یَتھ جایہِ خانقاہ معلیٰ تعمیٖر کرناونہٕ آمٕتۍ چھِ۔ دَپان ییٚتہِ خانقاہ معلیٰ چھِ آمُت تعمیٖر کرناونہٕ، چھِ بُنیاد ہٕنٛز نِشاندِہی آسہِ پانہٕ حضرت میٖر سید علی ہمدانی صٲبَن کٔرمٕژ۔ اَتہِ چھِ دَپان، اَتہِ چھِ ساسہٕ بٔدۍ مُسلمان نِماز تہِ پَران، تبرُکات تہِ، مطلب، وٕچھان، زیارت تہِ چھِ کَران۔ اَتہِ چھِ شب بیدٲری لوٗکھ کَران۔ ییٚلہِ اور یِوان چھِ، تَتہِ چھِ قرآن شریٖف تہِ پَران، أڑۍ پَران قرآن شریٖف تہِ، حدیٖث تہِ پَران، دُعا تہِ چھِ منٛگان۔ دُعاہٕچ کِتاب تہِ چھِ الگ، کلماتَن ہٕنٛز کِتاب تہِ چھِ الگ، حدیٖثَن ہٕنٛز تہِ چھِ الگ، قرآن شریٖف تہِ چھِ الگ۔ یِم چھِ لوٗکھ پَران اَتہِ، زیارت تہِ چھِ کَران۔ زیارت مطلب گوٚو کہِ تَتہِ چھِ وٕچھان تبرُکات، کٲنٛسہِ چھِ آسان آس، کٲنٛسہِ چھِ آسان مویہِ شریٖف، کٲنٛسہِ آسہِ کیٛاہ آسہِ، کینٛہہ تہِ چھُ آسان تَتہِ۔ لوٗکھ چھِ اور زیارتہِ کَران، راتَس شب بیدٲری منٛگان چھِ رب العالمیٖنَس۔ دَپان اَتہِ چھِ واریاہو مذہبو پٮ۪ٹھ لوٗکھ اور واتان۔ اَتہِ چھِ غٲر مذہب تہِ واتان، اَتہِ چھِ ہیٚنٛدۍ تہِ واتان، سِکھ تہِ واتان، مُسلمان گٔیے أسۍ تہِ۔ ہر کانٛہہ چھُ اور واتان، لوٗکھ چھِ اَتہِ دَچھِ گنٛڈان تہٕ دُعا منٛگان۔ لوٗکھ چھِ اَتہِ جایہِ پاکَس پٮ۪ٹھ دَچھِ تہِ گنٛڈان تہٕ دُعا تہِ منٛگان، کیٛازِ یہِ چھِ رۄب سٕنٛز نیک جاے۔ منٛگُن چھُ اَسہِ رب العالمیٖنَس، اَسہِ چھُنہٕ زیارتَن منٛگُن گوٚبرِو کِہیٖنۍ، اَسہِ چھُ منٛگُن رب العالمیٖنَس۔ ییٚلہِ تہِ منٛگُن گژھِ، تیٚلہِ گژھِ منٛگُن رب العالمیٖنَس۔ مگر ؤسیٖلہٕ دار چھِ آسان یِم، یِتھ کٔنۍ رۄبَن چھِ تھٲومٕتۍ ڈاکٹر، اگرے دود چھِ آسان، پَتہٕ چھِ گژھان أسۍ دَپان، نہ، ڈاکٹرَس نِش گژھو۔ یِتھَے کٔنۍ کیٛازِ دوا چھِ دِوان، شفا کَرَن وول چھُ پانہٕ پروردگار، یعنی کہِ شفا چھِ تٔمۍ سٕنٛدنٕے اَتھَن منٛز آسان۔ بہانہٕ چھِ آسان ڈاکٹر سُنٛد، بہانہٕ چھِ آسان کُنہِ جایہِ دوا پھلیُک یا کُنہِ تہِ چیٖزُک۔ اگرے کٲنٛسہِ نظر چھِ آسان، پَتہٕ چھِ وَنان، أسۍ گژھو کٲنٛسہِ پیٖرَس نِش یا زیارتَس پٮ۪ٹھ۔ ہاں، اگر گژھِ، تَتہِ چھُ منٛگُن پروردگارَس، وسالت چھِ، یِم ؤسیٖلہٕ چھِ اَنٕنۍ یِم، کیٛازِ یِم چھِ نیک، یِم چھِ جان بُزرگ، یِم چھِ حضرات، کیٛازِ یِمو چھُ پَنُن پان پیوٗسمُت، یِم تہِ چھِ نیکوکار اِنسان، اس لیے پَزِ اَسہِ تہِ بَنُن نیکوکار۔ اللہ تعالیٰ تھٲیِن سارنِیَن خۄش تہٕ خۄشحال، اللہ تعالیٰ دِیِن اَصلٕچ ہدایت، پرٛٮ۪تھ أکِس مُسلمان بَننُک توفیٖق، دیٖندار بَننُک توفیٖق۔ اللہ تعالیٰ ہیٚچھنٲیِن اَصلٕچ وَتھ ہٲیِن پرٛٮ۪تھ أکِس، رب العالمیٖن تھٲیِن خۄش تہٕ خۄشحال۔ اَسے وٕچھ اَسہِ اَمِکۍ سوالات، بِہِو رۄبَس حوالہٕ۔